تہٕ بہٕ کرٕ عرض پننٮ۪ن یِمن بُزرگن، پننٮ۪ن جوانن، یہِ نکاح چھنہٕ نٔو عبادتھا تہٕ نٔو عملا کینٛہہ، یہِ چھِ پرٛٲنۍ عمل۔ پرٛانہِ وقتہٕ پٮ۪ٹھے گوٚو اَسہِ نکاح کران، یعنی حضرت آدم علیہ السلام سٕنٛدِ پٮ۪ٹھے یِم تہِ پیغمبر آے تِمو کٔرۍ نکاح، یا باقٕے یِم تہِ تو تشریف ان پیغمبرو بغٲر صحابہ یا پرٛتمیو پیغمبرن ہٕنٛدۍ اُمتی، تِمو کٔرۍ نکاح۔ بذاتِ خود کٔرۍ رسول رحمت علیہ السلامن نکاح، پننٮ۪ن بچین کٔرِکھ نکاح، تِہنٛدٮ۪ن بچن آیہِ نکاح کرنہٕ۔ یعنی یہِ روٗد سلسلہٕ جٲری۔ أسۍ تہِ چھِ کران، یِم قیامت کہِ صُبحس تام کلمہٕ گو یِن، تِم تہِ پرن یہِ نکاح یا تِم تہِ ہیٚکن اتھ سنتس پٮ۪ٹھ عمل کٔرِتھ۔ تہٕ بہٕ کرٕ عرض تۄہہِ سارنٕے، اوے موٗجوٗب فرمو رسول رحمتو صلی اللہ علیہ وسلمو، فرمووُکھ، نکاح ہسا چھُ میون سنت۔ نکاح چھُ میون، تتھ سنتس پٮ۪ٹھ ووٚنُن، اگر امہِ نِش کانٛہہ بُتھ پھِرِ، سُہ نسا چھُنہٕ میون کینٛہہ۔ علماء چھِ فرماوان، یہِ گوٚو نہٕ سُہ کینٛہہ یُس نہٕ نکاح کری تہٕ پتہٕ گوٚو سُہ تہِ کٲفِر، نہ، یہِ چھُ سُہ یُس دپہِ نکاح کرُن چھُنہٕ ضروٗری، امہِ بغٲر تہِ ہٮ۪کو پنٕنۍ زندگی گُزٲرِتھ، بیٚیہِ یہِ نکاح چھُنہٕ سانہِ خٲطرٕ ضروٗرت کینٛہہ۔ اگر اتھ کانٛہہ مُنکِر گژھِ، انکار گژھِ، سُہ چھُنہٕ حضوٗرن ہٕنٛدِ اُمت منٛز یِوان امہِ حالہٕ گٔنٛزراونہٕ کینٛہہ۔ تہٕ مُنکِر چھِنہٕ أسۍ کٕہٕنۍ گژھان۔ اسہِ اگر کٲنٛسہِ جوانس بِچٲرِس گژھِ معاملات کھڑا، تٔمِس چھِ گژھان یِمے کہِ سُہ چھُنہٕ ہٮ۪کان پننہِ روزمرہ زندگی یا پنُن زیٖنِتھ کٔرِتھ، تتھ متعلق سوٗنٛچِتھ سمجھِتھ، پتہٕ چھُنہٕ سُہ ہٮ۪کان کٔرِتھ یِمن چیٖزن ایفٲرڈ کینٛہہ۔ اوے موٗجوٗب چھُ سُہ نِوان نکاحس کٔرِتھ دیر، مگر کرٕنۍ ٲس نہٕ نکاحس ژیر کینٛہہ، کیازِ رسول رحمتو فرمو صلی اللہ علیہ وسلمو، یہِ حدیث چھُ کم سے کم پانٛژو دہو محدثو ووٚنمُت پننٮ۪ن کتابن منٛز، فرمووُکھ ترٛٮ۪ن چیٖزن منٛز کٔرِو جلدی۔ أکِس منٛز چھُ لیکھِتھ پانٛژن چیٖزن، مگر زیادٕ چھُ لیکھِتھ ترٛٮ۪ن چیٖز، ترٛٮ۪ن جاین ٲسۍزیو جلدی کران۔ حضرت کتہِ کتہِ؟ فرمووُکھ، ییٚمہِ ساتہٕ بانگ گژھِ، نمازِ خٲطرٕ کٔرِو، نمازِ منٛز چھنہٕ جلدی کرٕنۍ، نماز پٔرِتھ چھنہٕ جلدی کرٕنۍ، نمازِ خٲطرٕ چھِ جلدی کرٕنۍ۔ یعنی وۄنۍ یِن ژٕ ژیر لاگکھ تہٕ زٕ رکعت آسٮ۪کھ پرِمٕژ تہٕ ادٕ واتٮ۪کھ ژٕ مسجد منٛز۔ نہ، یُتھُے ژےٚ بانگ بوٗزُتھ، بناو وضوٗ تہٕ نتہٕ آس تیارٕے روزان۔ گوٚو اکھ۔ دوٚیِم فرمووُکھ، ییٚمہِ ساتہٕ کانٛہہ انسان انتقال کرِ، تُہۍ گٔژھِو کھڑا آسٕنۍ أہنٛدِ جنازٕ خٲطرٕ۔ ترٛیٚیِم فرمووُکھ، ییٚمہِ ساتہٕ کٲنٛسہِ ہٕنٛز کوٗر گژھِ بالغ، بالغ کورِ گژھِ سۭتی نکاح یُن کرنہٕ۔ یِمن تمام ترٛٮ۪ن چیٖزن منٛز چھِ جلدی ؤنمٕژ نبی پاک علیہ السلامو۔ نتہٕ چھُ قرآن ونان، جلدی کرٕنۍ چھِ شیطان سُنٛد بوے، یُس جلدی کرِ، سُہ ہسا گوٚو شیطانس سۭتۍ سۭتۍ امہِ حالہٕ ہمراہ۔ مگر بہٕ کرٕ عرض، یِمن ترٛٮ۪ن کامٮ۪ن منٛز چھِ جلدی۔ وٕچھِو، یِمن ترٛٮ۪نوٕنی کامٮ۪ن چھُ منٛز یۄس اکھ کٲم اسہِ نکاحٕچ چھِ، تتھ منٛز چھُ ساروی کھۄتہٕ بوٚڑ فلسفہٕ منٛز۔ اگر کوٗر واریاہس کالس نکاح بغٲر روزِ، أمِس ہیٚکن غلطی گۄناہ گٔژھِتھ، یہِ ہیٚکہِ غلطین منٛز گیٖر گٔژھِتھ۔ اگر أمِس بالغ گٔژھتھٕے أسۍ نکاح کرو، أمِس ہیٚکن نہٕ تِم گۄناہ تہٕ غلطی گٔژھِتھ کینٛہہ۔ اوے موٗجوٗب کرٕ بہٕ عرض تۄہہِ سارنٕے، امہِ نکاح خٲطرٕ فرمو رسول رحمتو صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمِس نیک سیرت خاتوٗن باگٕنۍ آیہِ، اسہِ چھِ تۄہہِ تہٕ مےٚ گُزٲرِش یہِ، اسہِ پزِ پنٕنۍ لڑکی نیک بناوٕنۍ، پنٕنۍ کوٗر چھِ اسہِ نیک بناوٕنۍ۔ اہن حظ، پنٕنۍ لڑکی، پننہِ کورِ، پننہِ بیٚنہِ چھِ اسہِ دِنۍ نیکی ہٕنٛز دعوت۔ تِکیازِ فرمووُکھ، ییٚمِس تہِ جوانس نیک سیرت خاتوٗن باگٕنۍ آیہِ، آگن میٲنۍ فرمو صلی اللہ علیہ وسلمو، أمِس نیک سیرت خاتوٗن ییٚمِس یہِ باگٕنۍ یِیہِ، تٔمِس چھُ امی ساتہٕ نصف ایمان مکمل کران ذاتِ پاکہِ حضرتِ۔ اتی ووٚتھ یار، دوٚپُن، نہ حظ، باقٕے کتھ منٛز ژھانڈو؟ دوٚپُن، باقٕے گوٚو باقین عملن منٛز، مگر نصف چھُے ژےٚ ایمان مکمل امی ساتہٕ گژھان، ییٚلہِ ژٕ با نکاح چھُکھ بنان۔ مگر شرط کیٛاہ چھُ؟ کوٗر گژھِ آسٕنۍ نیک سیرت۔ وٕچھ حظ، صوٗرتس چھِ أسۍ سٲری وٕچھان، تِکیازِ آگن فرمو پانے۔ ییٚتہِ چھِ ژور چیٖز یِوان وٕچھنہٕ یتھ پٮ۪ٹھ نکاح کرہو۔ تِمے ژور کٔرۍ آگن تہِ بیان، مگر أسۍ چھِ تِمو ژورو منٛز دۄن دِوان ترجیح، آز چھِ دِوان ترٛٮ۪ن، أکِس چھِنہٕ دِوان کِہیٖنۍ، یتھ اصلی دِنۍ ٲس۔ گۄڈٕنیُک فرمو نبی پاک علیہ الصلوۃ والسلامو، بیوٹی، یہِ گژھِ آسٕنۍ خوٗبصوٗرت۔ مےٚ ووٚن تن سیرت، صوٗرت نہٕ، سیرت گژھِ نیک آسٕنۍ۔ امہِ پتہٕ فرمو خوٗبصوٗرتی پتہٕ دوٚپُکھ، یہِ ہسا گژھِ آسٕنۍ ویلتھ، یہِ گژھِ آسٕنۍ أمیٖر۔ أمیٖر پتہٕ فرمووُکھ نوبِلِٹی، أمِس گژھِ آسُن رُت خاندان۔ ژوٗرِم فرمووُکھ ؤرچوٗ، یہِ گژھِ آسٕنۍ رٕتہِ کردارٕچ۔ مگر ترٛٮ۪ن چھِ أسۍ سٲری ژھانڈان، ترٛےٚ۔ اوٚتام ٲسۍ ژھانڈان زٕے، وۄنۍ چھِ ژھانڈان ترٛےٚ۔ اوٚتام ٲسۍ ژھانڈان خوٗبصوٗرت گژھِ آسٕنۍ، پتہٕ ٲسۍ ژھانڈان أمیٖر تہِ گژھِ آسٕنۍ، کیازِ تتہِ گژھِ کینٛہہ لارُن۔ کٔژ گٔے؟ زٕ۔ آز ژھانڈان خاندان چھُ سا کِنہٕ، آز چھِ خاندان چہِ کتھ تہِ کران لُکھ۔ اگر مےٚ رلیو پوٚٹ تہٕ تیٚلہِ کرٕ بہٕ، اگر نہٕ تہٕ تیٚلہِ نہٕ کِہیٖنۍ۔ نتہٕ چھُ خاندانس آمُت تہس نہس کرنہِ رسول رحمت علیہ السلام۔ یُس یہِ خاندٲنی نسل و نسب چھُ کہِ ہُہ گوٚو یہِ اکھ ذات تہٕ یہِ گوٚو یہِ اکھ ذات، ہُمِس گژھِ نہٕ ییٚتہِ تہٕ ییٚمِس گژھِ نہٕ ییٚتہِ، یا سفیدس چھنہٕ کرٛہنِس پٮ۪ٹھ کٕہٕنۍ فضیلت، کرٛہنِس چھنہٕ سفیدس پٮ۪ٹھ کٕہٕنۍ۔ یِمن تمام عجمس چھنہٕ عربس پٮ۪ٹھ، عربس کٮ۪ن چھنہٕ عجمس پٮ۪ٹھ۔ یہِ ختم کرنہِ آو حضرت نبی پاک علیہ السلام۔ مگر آز چھِ یِمن ترٛٮ۪ن چیٖزن ژھانڈان۔ یُس اتھ منٛز مین اصلی چیٖز اوس، تتھ چھُنہٕ کٕہٕنۍ وٕچھان۔ تۄہہِ آسِوٕ نہٕ وٕچھمُتُے کانٛہہ مٔنٛزِم یورٕ یِوان، تِمو دوٚپُن، نٮ۪ماز پانٛژھ چھا پران کِنہٕ نہ؟ یی آسہِ نہٕ کٲنٛسہِ ووٚنمُت۔ تِمو دوٚپُکھ، قرآن مجیدٕکۍ سوٗرٕ چھِ سا کٲنٛسہِ یاد؟ یہِ چھُنہٕ کانٛہہ ونان۔ تِم چھِ یُتُے ونان، أمۍ کٔژمہِ تام چھُ پوٚرمُت، أمۍ چھا MA کوٚرمُت؟ دپان، آز چھَنہٕ لگان 12th پاس کوٗر کُنی، تٔمِس چھُنہٕ بِچارِ نِونٕے کانٛہہ، MA گژھِ أمۍ آسُن کوٚرمُت۔ اگر سۄ نٮ۪ماز آسہِ پران تہجد تہِ، تٔمِس چھُنہٕ کانٛہہ نِونٕے۔ کیٛاہ سا زِ أڑۍ چھِ ونان، نہ حظ، اَسہِ چھا ملہٕ کامہِ خٲطرٕ یہِ گرِ ضروٗرت؟ اَسہِ چھِ واریاہ معاملات گرِ، اَسہِ گژھِ آسُن پوٚرمُت لیوٚکھمُت اورے۔ اَتہِ اوس آغن فرمومُت، ژورو منٛز دیٖزیو صرف ترجیح کتھ أکِس؟ کردارس، دیٖنس، مگر سُہ چھُنہٕ أسۍ دِوان کٕہٕنۍ۔ اوے کوٚرُن لڑکس منٛز تہِ بیان، دوٚپُن، تٔمِس منٛز تہِ گژھن زٕ چیٖز آسٕنۍ۔ حضرت کیٛاہ حظ؟ دوٚپُن، اکھ گژھِ أمِس لڑکس آسُن تیٖژ وُسعت کہِ یہِ ہیٚکہِ أمِس کورِ پننہِ گرِ پٲلِتھ، دوٚیِم گژھِ أمِس تہِ دیٖندٲری آسٕنۍ۔ دیٖندار چھُنہٕ ضروٗری کینٛہہ کہِ یہِ گژھِ آسُن مولوی، دیٖندار چھُنہٕ ضروٗری یہِ گژھِ آسُن چۄگہٕ زیوٗٹھ لاگن وول۔ دیٖندار ہیٚکہِ کانٛہہ تہِ انسان بٔنِتھ۔ اگر نہٕ یہِ مولوی تہِ آسہِ، مفتی تہِ آسہِ، یہِ ہیٚکہِ تیٚلہِ تہِ دیٖندار ٲسِتھ۔ دیٖندار کٔمِس چھِو تُہۍ ونان؟ ییٚمِس زن پنٕنۍ تمام بیسک نیٖڈس یِم اسلامٕکۍ چھِ، تِم آسن تٔمِس پتہ۔ یعنی أمِس خاندارنہِ سۭتۍ کِتھ پٲٹھۍ چھُ وۄتھُن تہٕ بِہُن، یِتھ پٲٹھۍ پانے فرمو رسول رحمت صلی اللہ علیہ وسلم۔ جامع ترمذی اندر چھُ حدیث مبارک، ابن حبانن تہِ چھِ اتھ کٔرمٕژ روایت۔ راوی چھِ حضرت عائشہ صدیقہ، بڑِ پہن ؤنِو رضی اللہ۔ دوٚپُن، ان المؤمنین اکمل الایمان، تِمے مومن چھِ کامل مومن۔ حضور فرماوان صلی اللہ علیہ وسلم، کامل مومن چھُ سُے۔ حضرت کُس؟ دوٚپُن، ییٚمِس زٕ چیٖز آسن۔ وَن حظ، کیٛاہ کیٛاہ گژھٮ۪س آسُن؟ گۄڈٕ فرمووُن، احسنہم خلقا، أمِس گژھن آسٕنۍ اخلاق رٕتۍ، یہِ گژھِ نرم آسُن۔ اہن حظ، دوٚیِم، دوٚپُن، والطفہم باہلہ، أمِس گژھِ پننہِ گرٕ واجنہِ سۭتۍ رٕتۍ سلوٗک آسٕنۍ۔ یہِ فرمو رسول رحمتو صلی اللہ علیہ وسلم۔ بہٕ کرٕ یِمن پننٮ۪ن جوانن گُزٲرِش، یِم 5-10 منٹ اَسہِ ژَلن نٮ۪مازِ تام، تِمنٕے 5-10 منٹن کرٕ بہٕ عرض، تِکیازِ نٮ۪ماز پرو باجماعت، پتہٕ کرو باقٕے کامہِ۔ اگر یِم پٔژھۍ گٔے اور، یِمن یی نہٕ بِچارٮ۪ن پتہٕ اتہِ پرنہٕ، اَسہِ یی نہٕ پتہٕ یورٕ پرنہٕ، اتھ گژھِ سارنٕے اورٕ یورٕ۔ اس لیے کرو أتھۍ گرِ کُنُے اشارٕ، یُتھُے مےٚ باسہِ 5 بۄن بۄنٕے بجے تہٕ بہٕ کرٕ اختتام، أسۍ پرو پتہٕ گۄڈٕ نٮ۪ماز، پتہٕ سپدو پننہِ امہِ کامہِ نِش أسۍ الحمدللہ رخصت۔ بہٕ کرٕ عرض تۄہہِ سارنٕے، کائناتٕکۍ نبی پاک علیہ السلام فرمو، ییٚلہِ کامل مومن تُہۍ وٕچھُن کانٛہہ، تٔمِس منٛز گژھن زٕ چیٖز آسٕنۍ۔ کیٛاہ کیٛاہ حظ؟ فرمووُکھ، اکھ گژھِ آسُن نرم۔ کیٛاہ گژھِ آسُن؟ نرم۔ دوٚیِم فرمووُکھ اپٲری، یہِ ہسا گژھِ آسُن پننہِ خاندارنہِ سۭتۍ رٕتۍ سلوٗک کرن وول۔ یِہوٚے حدیث ہیٚکِو تُہۍ بیٚیہِ جایہِ پٔرِتھ، ترمذی منٛز تہِ، ابو داؤدس منٛز تہِ، مسند احمدس منٛز تہِ۔ رسول اللہ فرماوان صلی اللہ علیہ وسلم، اتھ حدیثس چھُ راوی حضرت ابو ہریرہ رضی اللہ عنہ، سُہ فرماوان، قال رسول اللہ صلی اللہ علیہ وسلم، حضرت وَن حظ، فرمووُکھ، ان المؤمنین اکمل الایمان، سُے چھُ کامل مومن۔ یہِ تھٲیزیو تُہۍ تہِ یاد، یِنہٕ تُہۍ یہِ تہِ تھٲیِو یاد کہِ نٮ۪مازو سۭتی یوت چھُ کامل مومن بنُن، یوٚتام نہٕ معاملات آسن، اگر نٮ۪ماز آسن أمِس لچھِ وٲرۍ، کرور بٔدۍ تہِ، یہِ انسان ہیٚکہِ نہٕ گٔژھِتھ پاس۔ معاملات تہِ گژھن درست آسٕنۍ۔ حتیٰ کہِ معاملاتن پرٛژھن عبادتو کھۄتہٕ، ییٖژہن تھٲیزیو یاد۔ عبادت چھِ أسۍ کران رۄب سٕنٛز، اگر تٔمِس پگاہ رۄبِ کعبس رحمت برجوش آسہِ، دوٚپُن، "نیر سا، ژٕ گوٚوکھ جنتس"، کٕہٕنۍ انسان ہیٚکہِ نہٕ انکار کٔرِتھ۔ مگر توٚتام ہیٚکہِ نہٕ میانیو بُزرگو، میانیو جوانو، أکِس انسان سٕنٛز بٔنِتھ معٲفی کینٛہہ، یوٚتام نہٕ أمِس معاملات صحیح آسن۔ معاملات میٖنٕز ہشہِ ہیرس سۭتۍ اصل پٲٹھۍ، پۄپھِ سۭتۍ اصل پٲٹھۍ، ماسہِ سۭتۍ اصل پٲٹھۍ، بذاتِ خۄد پننہِ خاندارنہِ سۭتۍ گژھن سلوٗک رٕتۍ، مٲلِس ماجہِ سۭتۍ گژھن رٕتۍ سلوٗک، بیٚنہِ باین سۭتۍ گژھن رٕتۍ سلوٗک آسٕنۍ۔ اوے فرمو حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، فرمووُکھ، حضورو فرمو، کامل مومن چھُ سُے۔ حضرت، أمِس کٔژ چیٖز گژھن آسٕنۍ؟ دوٚپُن، احسنہم خلقا، أمِس گژھن آسٕنۍ اخلاق رٕتۍ، یہِ گژھِ آسُن نرم۔ اہن حظ، دوٚیِم، دوٚپُن، وخیارکم لنسائہم۔ حضرت، دوٚیِم کیٛاہ حظ گژھِ آسُن؟ فرمووُکھ، یہِ گژھِ آسُن ساروی کھۄتہٕ زیادٕ بہتر پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ، پننٮ۪ن شریٖک حیاتن سۭتۍ۔ یعنی یُس پننہِ خاندارنہِ سۭتۍ بہتر آسہِ، سلوٗک آسٮ۪س رُت، تٔمِس ووٚن کامل مومن حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تیٚلہِ کرٕ بہٕ گُزٲرِش تۄہہِ سارنٕے، توٚتام ہیٚکہِ نہٕ تُہُنٛد تہٕ میون ایمان وۄنۍ کٲمِل بٔنِتھ کینٛہہ، یوٚتام نہٕ أسۍ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ بہتریٖن سلوٗک کرو۔ یِتھ پٲٹھۍ پانہٕ ہیٚچھنٲے أسۍ حضرت رسول رحمتن صلی اللہ علیہ۔ حضرت، حدیث پاک چھُ طبقات ابن سعدس منٛز۔ وٕچھ حظ، اتٮ۪ن تری ژےٚ پنٕنۍ نرمی تہٕ پنُن ترٛۄشر سمجھ۔ طبقات ابن سعدس منٛز چھُ حدیث، حضور فرماوان صلی اللہ علیہ وسلم، دپان، بہٕ اوسُس اُمہِ میمونہ سٕنٛدِ گرِ۔ اُمہِ میمونہ ٲس حضوٗرن گرٕ واجِنۍ رضی اللہ عنہا۔ بہٕ اوسُس یِہنٛدی گرِ، آز ٲس وٲرۍ یِہنٛزٕے۔ ادٕ دوٚپُن، کیٛاہ تام کٲم پیٚیہِ، حضوٗر درٛاو نٮ۪بر۔ وۄنۍ ییٚلہِ نبی اورٕ آو واپس، اُمہِ میمونہ فرمووُن، مےٚ ہسا کٔرٕس دروازٕ بنٛد، کٔرمَس چُٹھِکۍ بنٛد۔ مےٚ دوٚپُس، بہٕ ترٛاوَے نہٕ وۄنۍ دروازَے۔ اگر ییٚتہِ کِس کٲنٛسہِ خاندارس خاندارِنۍ دروازٕ بنٛد کرِ، سۄ بچا بِچٲر؟ مالیُن گٔیے کتھا، تہٕ تٔمِس نہٕ أڑجہِ تہِ توٚت واتن، ییٖژ آسہِ أمِس نفرس کھٔژمٕژ شرارت۔ کتھٕ پٮ۪ٹھ، مکان چھُ میون، جاے چھِ میٲنۍ، بنوومُت چھُ مےٚ، ژےٚ کیٛازِ کوٚرُتھ بنٛد؟ اہن حظ، اگر یہِ اکہِ لٹہِ چھِ ونان، تیٚلہِ دِ ہے ترٛاو سا وۄنۍ، اچھا تُل، مےٚ گٔے غلطی، یہِ گوٚو اکھ۔ امہِ پتہٕ ییٚلہِ أمِس کھٔژ أڑہن، ہے، ژےٚ چھُیا ترٛاوُن کِنہٕ نہ؟ گٔے زٕ۔ ترٛیٚیِم کتہِ چھُ یہِ پرٛاران وۄنۍ؟ گٔے چُٹھِکۍ وُٹھِکۍ، تُج لتھ تہٕ لگٲو دُب تہٕ دروازٕ گژھِ یَلہٕ پانے۔ حضوٗر فرماوان، واریاہ کال گوٚو، بہٕ چھُس کران دستک، مگر اُمہِ میمونہ چھَنہٕ یَلہٕ ترٛاوان۔ مےٚ دوٚپمَس یورے واپس، بہٕ نہ حظ ترٛاوَے نہٕ۔ ہُہ چھُ دَپان، ہتا ترٛاو دروازٕ، ہُہ دَپان، بہٕ ترٛاوَے نہٕ کِہیٖنۍ۔ طبقات ابن سعدس منٛز لیکھِتھ، حضوٗر فرماوان أمِس واپس، دوٚپنَس، ژٕ کیٛازِ ترٛایَکھ نہٕ؟ دوٚپنَس، نہ حظ، یہِ ترٛٲوتھ ہسا بہٕ ییٚتی تہٕ ژٕ گوکھ بیٚیِس گرٕ واجنہِ نِش، وۄنۍ ترٛاوَے نہٕ بہٕ دروازٕ کِہیٖنۍ۔ حضوٗر فرماوان تَتہِ، واللہ، مےٚ چھِ رۄبِ کعبہ سٕنٛدِ عظمتٕچ دٔرٕے، مےٚ کٔر نہٕ ژےٚ سۭتۍ نااِنصٲفی کینٛہہ۔ حضرت، تیٚلہِ کَتہِ اوسُکھ؟ فرمووُکھ، حاجتِ بشریت اوس آمُت رسوٗلِ خۄدایَس صلی اللہ علیہ وسلم۔ بہٕ اوسُس تَوَے موٗجوٗب درٛامُت نٮ۪بر۔ یعنی اَتھ پِشاب نٮ۪بر کرنس پٮ۪ٹھ دیُت نہٕ اُمہِ میمونن أمِس اندرٕے اژنہٕ۔ اگر وۄنۍ یہِ اندر ژاو، وۄنۍ کیٛاہ گژھِ حضوٗر کرُن؟ گۄڈٕ گژھِ چپاتھ وسٕنۍ، امہِ پتہٕ گژھن امہِ حال باقٕے باقٕے معاملات، یِم زن تُہنٛدِ میانہِ گرِ چھِ گژھان۔ مگر حضوٗر فرماوان، مےٚ ووٚنُس تیٚلہِ تہِ اُمہِ میمونہ، ژےٚ کوٚرُتھ حق ادا۔ حضرت، کیٛازِ؟ دوٚپنس، یہِ چھُ پنُن پنُن محبت، ژےٚ چھُے حضوٗرن سۭتۍ یوٗت محبت، ژٕ چھکھ دپان یہِ گژھِ ہا ییٚتے بِہُن۔ اچھا، یُتُے کتہِ؟ یتھ چھُ ابو داوودس منٛز کتاب الادبس منٛز حدیث۔ حضوٗر فرماوان، بہٕ آوُس اورٕ، عائشہ صدیقہ چھِ أنٛدرٕ کنہِ، اما أمِس کھٔژمٕژ پھٮ۪م، کیٛازِ؟ أمۍ وُچھمُت اورٕ پکان محمد عربی صلی اللہ علیہ وسلم، أمِس کھوٚتمُت شانٛش۔ حضوٗر فرماوان، عائشہ، کیٛاہ دٔلیٖل، خٲرٕے؟ دوٚپُن، اہن حظ، بہٕ حظ چھَس ٹھیٖک یا رسول اللہ، بہٕ حظ ٹھیٖک، تُہۍ آیوا ٹھیٖکٕے؟ اہن حظ، بہٕ تہِ حظ ٹھیٖک۔ حضوٗر فرماوان، مےٚ پیٚیہِ نظر، اما أمۍ تھٲمٕتۍ کٕم تام چیٖز جمع اتھ پردس تل اوٚتام کھٔٹِتھ، پھٮ۪م چھِ کھٔژمٕژ اوے موٗجوٗب۔ مےٚ دوٚپمَس، نہ حظ، یتھ تل کیٛاہ؟ أمۍ وَنے اورٕ کِہیٖنۍ نہ حظ، مگر حضوٗرن کیٛاہ کھٔٹِتھ تھایہِ؟ میون نبی ووت، أمۍ تُل پردٕ تھوٚد، اتہِ بنامژٕ أمۍ لۄکچہِ لۄکچہِ گُڑیا، یِمن تُہۍ کھِلونہ چھِو ونان۔ عائشہ صدیقہ، ییٚمِس قاضیہ چھِ ونان، مفتیہ چھِ ونان، مٔنٛزۍ مٔنٛزۍ ٲسۍ صحابہ أمِس نِش مسلہٕ پرژھان، تِمن اوس نہٕ پننٮ۪ن مسلن بنان حلٕے۔ میں نے کئی مرتبہ حدیثوں میں پڑھا ہے، صدیق اکبرن چھُ یوٗت بوٚڑ صحابی ٲسِتھ کورِ مسلہٕ پرٛژھمُت۔ تیٖژ ٲس نبی رحمتن بنٲومٕژ یہِ قابل۔ مگر یہِ ٲس گِنٛدان کتھ کمن؟ گُڑیا، گُڑیا چھو ونان، گُڑیا، کھِلونا، یِمنٕے گِنٛدان۔ حضوٗر فرمان، مےٚ ترٛٲو نظر، مےٚ دوٚپُس، یہِ کیٛاہ چھُتھ بنوومُت یہِ بوٚڑ اکھ؟ دوٚپُن، یہِ چھُنہٕ حظ گُر؟ دوٚپنس، یہِ کُس گُر؟ دوٚپنس، ژےٚ دوٚپُتھ نہ حظ سلیمان علیہ السلامس اوس گُر، مےٚ دوٚپ، بہٕ بناوَن سُے گُر تام۔ یہِ کتھ کامہِ لٔجمٕژ گرِ، گۄڈٕ وٕچھِو تُہۍ۔ امہِ پتہٕ کیٛاہ گژھِ سون مٔہنیوٗ کرُن؟ ہتے چاے دیٖزِ بنٲیِتھ، کیٛاہ گوٚوُے ژےٚ یِمن گُڑیاہن کُن؟ ژےٚ گوٚو یا یہِ دۄہ أتھۍ سۭتی، گُہہ روٗد کرنَے، گاو روٗد چاونَے، باقٕے معاملات روٗدۍ کرٕنۍ۔ یہِ کتہِ چھُ ییٚتیُک خاندار، ییٚمہِ آسہِ کٔڑِتھ تہِ ژھٕنمٕژ؟ حضوٗر ونان، یہِ کُس گُر؟ دوٚپُن، یہِ گوٚو سلیمان علیہ السلام سُنٛد گُر۔ میٲنۍ نبیَن وٕچھ اَتھ یِتھ پٲٹھۍ یِم پر ہی بنٲیِتھ۔ حضوٗرو فرمووُس، عائشہ، یہِ کیٛاہ چھُتھ بنوومُت؟ دوٚپُن، ژےٚ ووٚنُتھ نہ حظ، ییٚلہِ سُہ گُرِس پٮ۪ٹھ اوس کھسان، تٔمۍ سٕنٛدٮ۪ن پرن اوس گژھان یی۔ تِمے پر ٲسٕس بناوان۔ دپان عائشہ صدیقہ، مےٚ اوس دۄہے وٕچھمُت حضوٗر کُنہِ کُنہِ ساتہٕ خۄش گژھان، مگر یوٗتاہ خۄش سُہ وٕنکٮ۪ن گوٚو یہِ گُر وٕچھِتھ، یوٗت چھُنہٕ زانٛہہ وٕچھمُت مےٚ تبسم کران حضرت رسول اکرم علیہ السلام۔ پتہٕ فرماوان عائشہ، مےٚ وٕچھ پننیو چشمو یِم لبہٕ ہاے مبارک ؤتھۍ تھوٚد، بہٕ چھَس یِم دندانہِ مبارکٕچ نوٗرچہِ زٕژٕ وٕچھان رسول رحمتس نیران صلی اللہ علیہ وسلمس۔ دوٚپ، مےٚ وَنے آغس حضرت، تُہۍ کیٛازِ چھِو تبسم کران؟ حضوٗر ؤتھۍ اورٕ واپس، دوٚپُن، عائشہ، اللہ تعالیٰ کٔرِنَے یتھ دُنیاہس منٛز تہِ رُت، تتہِ تہِ کٔرِنَے رُت۔ عائشہ ونان، حضرت، کیٛازِ آز کیٛازِ دۄیہِ خٲر؟ دوٚپنس، آز اوس مےٚ بوٚڑ غم ہٮ۪تھ یتھ دِلہِ پاکس منٛز اُمتُک اوٚنمُت اورٕ۔ بہٕ اوسُس دپان، یہِ کر گژھِ ہا مےٚ ییٚمہِ دِلہٕ منٛز دوٗر؟ مگر چانہِ امہِ گُر تہٕ گُڑیا بناونہٕ سۭتۍ گٔے سٲری غم دوٗر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ حضرت عائشہ فرماوان رضی اللہ عنہا، حدیث پاک ہیٚکِو تُہۍ یکھ تہِ پٔرِتھ بخاری منٛز کتاب العیدین کہِ حوالہٕ۔ فرماوان، نبی علیہ السلام آو اورٕ، مےٚ ہسا چھُ أنٛدرٕ کوٚرمُت اورٕ یورٕ واریاہس کالس۔ اہن سا، یِم ہا چھِ ییٚتِچ خاتوٗن، آٹوٗ وول چھُ آسان یِونٕے تہٕ یِم چھِ آسان تٔمِس نکھس کھٔتمٕتۍ۔ گۄڈٕ چھُ وۄنۍ سورُے واتان گرے، وۄنۍ کتہِ چھُ گژھان، نہ بازر، نہ دُکان، نہ باغ، یہِ چھُ سورُے یِوان۔ ییٚلہِ اگر تۄہہِ منٛز تہِ کانٛہہ آٹوٗ وول اوس، خاص خاتوٗنہِ سۭتۍ گژھِ نہٕ کرُن کانٛہہ سودا کینٛہہ۔ اتھ چھُ ناراض خۄدا، پگاہ رٹہِ اللہ تعالیٰ قیامت کہِ دۄہ، سُہ ہن چھُ تۄہہِ پانس تام۔ اتہِ چھِ آسان سٲری کھٔتمٕتۍ آٹوس پٮ۪ٹھٕے، ژکہِ چھِ انٕنۍ سبزی، ژکہِ چھُ وٕچھُن بوٗٹھ، ژکہِ چھُ وٕچھُن باقٕے چیٖز، مگر غٲر محرمس سۭتۍ چھِ آسان تِتھ پٲٹھۍ گُل مِلِتھ، أمِس چھَنہٕ خاتوٗنہِ پتہٕے بہٕ کٕم گۄناہ چھَس کران۔ مگر بے غٲرت مردس تہِ کتہِ چھِ پتہ، اما میٲنۍ خاتوٗن کِتھ پٲٹھۍ نیرِ نٮ۪بر مےٚ بغٲر؟ أمِس کِتھ پٲٹھۍ چھِ پتہ، أمِس بے غٲرت بٲیِس، میٲنۍ بیٚنہِ کِتھ پٲٹھۍ گژھِ یہِ چیٖز اننہِ، بہٕ کیازِ انہٕ نہٕ؟ یہِ چھُ سستہٕ اوے یِوان، یہِ چھُنہٕ سستہٕ دِوان یہِ آٹو وول یا کانٛہہ پھیروُن امہِ موٗجوٗب کینٛہہ، تاکہِ أمِس کورِ سُنٛد گوٚو معاملہٕ چھُ نہ، یہِ چھُ امہِ موٗجوٗب دِوان تاکہِ أمۍ سٕنٛز یہِ نفسٲنی خٲہِشات چھِ زٲیِل، أمِس چھُ پنُن دۄہ کامہِ دۄہ نیران۔ بہٕ کرٕ عرض، حضوٗر فرماوان، یُتھُے بہٕ اندر ژاوُس، مےٚ دوٚپ عائشہ صدیقہ ٲس، حضرت آز ییٖزِ جلدی پہن۔ مےٚ دوٚپ، حضرت کیازِ؟ کتاب العیدینس منٛز چھُ۔ حضوٗر فرماوان، حضرت کیازِ؟ دوٚپنس، یِم چھِ حبشِکۍ تیٖر انداز آمٕتۍ نیٚبرٕ کنۍ۔ اہن حظ، تِم کیٛاہ کران؟ دوٚپُن، تِم چھِ تیٖر کمان چلاوان، تِم چھِ نشان تراوان برابر کتٮ۪ن کتٮ۪ن آسہِ تراوُن، تتھ چھُ سورُے مدیٖنہٕ وٕچھان وٕنکٮ۪ن۔ مےٚ حظ گٔیاو دِلس، بہٕ تہِ وٕچھِ ہا یا رسول اللہ۔ عائشہ صدیقہ، معاف کٔرۍزیو مےٚ۔ پتہٕ وٕچھزیو تُہۍ پنٕنۍ حالت، واللہ۔ بہٕ چھُس مٔنٛزۍ مٔنٛزۍ، مےٚ چھُ یِوان پانہٕ پتہٕ اوٚش یِمن چیٖزن سۭتۍ۔ بہٕ چھُس دَپان، مےٚ چھُنہٕ مولوی ٲسِتھ تہِ وٕنہِ تیٚلہِ خاندار تُہُنٛد تگان کرُن کینٛہہ۔ عائشہ صدیقہ فرماوان، بہٕ چھَس پانہٕ ونان نبی کائنات علیہ الصلوۃ والسلامس، بہٕ حظ وٕچھِ ہا یِمن تیٖر حبشہٕ کٮ۪ن غلامن تماش۔ حضوٗر فرماوان، مےٚ ووٚنمس، عائشہ، ژٕ چھکھ اُمتٕچ موج۔ ژےٚ پٮ۪ٹھ ہیٚچھن تمام خاتوٗن، اوے ہیٚککھ نہٕ ژٕ نٮ۪بر نیٖرِتھ کینٛہہ۔ نہ حظ، دِلس حظ گوم بہٕ وٕچھِ ہا۔ دوٚپُن، اَدٕ وٕچھنایی ژےٚ محمد رسول اللہ۔ حضرت کپٲرۍ حظ؟ دوٚپُن، تابدان اوس سانہِ جایہِ۔ أتھۍ تابدانس روٗد ٹھرِ رسول کائنات علیہ السلام۔ رکوع کوٚرُن۔ ییٚتہِ کٮ۪ن خاندارن چھا فرصت، پتہٕ کرن پیار محبت، سُہ چھُ ووٚتھمُت۔ یی رکوع کوٚر تاجدار کائنات علیہ السلامن۔ فرمون عائشہ صدیقہ ترٲوٕن اَکہِ اَندٕ ترٛٲر چھُوا ونان لٔے یا کیٛاہ چھُوس ونان، زدٕ ہیوٗ، یِہوٚے وٕچھُن، دوٚپنس، وٕچھ سا یپٲری۔ ییٚلہِ واریاہ کال گوٚو أمِس آو نا مزٕ۔ اچھا، ییٚلہِ ییٚتہِ بانٛڈ برونٛٹھ ٲسۍ یِوان، سورُے گام اوس جمع گژھان، ٲسۍ نا گژھان؟ تِم ٲسۍ دِوان ڈولس دبٕے یوت تہٕ تمام ٲسۍ گژھان جمع۔ تانۍ وٕچھو أسۍ تہِ تماشہٕ۔ یہِ چھُ وۄنۍ عائشہ صدیقہ سٕنٛدِ وقتُک معاملہٕ۔ تَمہِ دۄہ یِنۍ حبشہٕ پٮ۪ٹھ تیٖر انداز، اتھ آسہِ ہا مزے علاوٕ۔ فرماوان عائشہ، مےٚ لوٚگ وٕچھُن۔ واریاہ کال گوٚو۔ رکوعس منٛزٕے ووٚتھ نبی، عائشہ، دِل آوا بٔرِتھ؟ اورٕ ووٚتھ واپس، نہ حظ یا رسول اللہ، وٕنہِ نہ حظ کِہیٖنۍ۔ حضوٗر فرماوان، دَپان، واریاہ کال ییٚلہِ گوٚو، وۄنۍ ییٚلہِ مےٚ کمرِ مُبارک تہِ تھوٚک، معاف کٔرۍزیو مےٚ، ہتا ییٚتیُک کرِ ہا یہِ کانٛہہ کٲم تہٕ ییٚتیُک روزِ ہا یہِ نرم۔ ییٚلہِ مےٚ کمرِ پاکس تہِ امہِ حالہٕ تھکاوٹ آیہِ، عائشہ فرماوان، اتہِ ؤتھۍ نبی کائنات علیہ السلام سٕنٛدِ امہِ جبیٖن مُبارکہٕ منٛز عرقہٕ قطرٕ، یِم پیٚیہِ پتھر۔ یِہوٚے آو مےٚ اکھ کتھ تام، کھۄرس آو ما، اتھس آو ما۔ مےٚ دوٚپ، اما حضوٗرن ہے عرق وسان۔ مےٚ تُل تاجدار تھوٚد، مےٚ دوٚپُس، حضرت، تُہۍ کیازِ وۄنۍ یوٗت پننِس پانس کران ایذا؟ مےٚ نہ حظ چھُنہٕ وٕچھُن یا رسول اللہ کہِ ژٕ کرکھ پننِس پانس یوٗت ایذا۔ عائشہ صدیقہ ؤژھ، حضوٗر ووٚتھ واپس، دوٚپُن، عائشہ رضی اللہ عنہا، اگر ژےٚ دِل بٔرِتھ آوُے، تیٚلہِ وۄتھٕ بہٕ تھوٚد، اگر نہٕ، تیٚلہِ بیٚہمہٕ یِتھَے پٲٹھۍ۔ نہ حظ، کیازِ؟ دوٚپنس، اگر ییٚتہِ نٕے تہِ انتقالِ پُر ملال کرِ محمد رسول اللہ، أتھۍ حالتس منٛز کھڑا کرنہٕ پنُن کمرِ مُبارک کینٛہہ۔ تۄہہِ کیٛاہ چھُو زونمُت؟ خاندر کرُن کیٛاہ گوٚو؟ اَسہِ چھُ زونمُت یُتُے یِہوٚے نفسٲنی خٲہِشاتا گژھِ زٲیِل گژھٕنۍ۔ اَسہِ ییٚلہِ نہٕ زانٛہہ بوٗزُے، اما اتھ خاندرس کۭژاہ عظمت چھِ۔ ییٚتٮ۪ن میون نبی وَنہِ نصف ایمان گژھِ مُکمل، ییٚتٮ۪ن میون نبی وَنہِ ییٚمِس ڈیٚکہٕ بٔڑ خاتوٗن یِیہِ، یِم زٕ بٲژ رلن پگاہ قیامت کہِ دۄہ، تتٮ۪ن گژھِ تُہُنٛد یہِ تہِ تھاوُن یاد کہِ اہنٛدِ سۭتۍ چھُ ایمان مُکمل گژھان۔ یہِ چھَنہٕ مےٚ صرف اَمی یوت خٲطرٕ أنمٕژ کینٛہہ۔ اوے ووٚن میٲنۍ آغن، دوٚپُن، تتھ گرس وسہِ نہٕ زٕہٕنۍ رحمت۔ اگر یِمن تُہۍ کٔرۍزیو نہٕ یہِ میٲنۍ کتھ امہِ حالہٕ بُرٕ کینٛہہ، تِکیازِ یہِ چھُ گژھان پتہٕ دپان، یہِ چھُ ما شاید یِمنٕے پران، مگر بہٕ چھُس یہِ جنرل ونان سارنٕے، زٕہٕنۍ وسہِ نہٕ تتھ گرس رحمت، نہ کرِ اللہ تعالیٰ تتھ برکت زانٛہہ۔ حضرت کتھ؟ دوٚپُن، یتھ منٛز اُمتٕچ کوٗر ہنٛگہٕ تہٕ منٛگے ودناونہٕ یی، پریشان کرنہٕ یی، أمِس ٹارچر کرنہٕ یی، کتھ نہٕ آسان کِہیٖنۍ، یِمو آسان واتنٲومٕژ سۄ کورٹس پٮ۪ٹھ تہِ تہٕ تھانن منٛز تہِ۔ اگر یِمن معاملاتن منٛز أکِس انسانس، أکِس کورِ پریشان یی امہِ حالہٕ وٲرِو گرِ کرنہٕ، فرمووُکھ، اتھ گرس نہ ترٛایہِ زانٛہہ رحمت اللہ تعالیٰ، نہ ترٛایہِ زانٛہہ برکت۔ تہٕ بہٕ کرٕ تۄہہِ گُزٲرِش سارنٕے، اسہِ تہِ پزِ نکاح کٮ۪ن معاملاتن منٛز تِتھے پٲٹھۍ روزُن، یِتھ پٲٹھۍ حضرت رسول اکرم صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ سلوک کران۔ اگر لۄکٕٹٕے لۄکٕٹٕے عائشہ ٲس رضی اللہ عنہا عمرِ، مگر بٔڑ تامتھ تہِ ییٚلہِ نبی پاک علیہ السلام سۭتۍ یِم ؤری حصہٕ آیس، تِمن ؤرین ونان عائشہ، دپان، زانٛہہ دِژنم نہٕ سلام کرنس وٲرۍ یورٕ کینٛہہ۔ تیُتھ اوس اخلاقِ حسنہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تہٕ بہٕ کرٕ بیٚیہِ گُزٲرِش، یہِ چھُ مےٚ تۄہہِ گُزٲرِش، تِکیازِ ییٚتٮ۪ن چھُس بہٕ أکِس لڑکی ہُنٛد بوے، بحیثیتِ بوے، اَوٕ موٗجوٗب وَنہٕ بہٕ تۄہہِ یہِ سارنٕے، تِکیازِ یہِ چھِ اہم کتھ تہِ۔ لڑکی چھِ پنُن گرٕ تراوان بِچٲر، بیٚنہِ تراوان، بوے تراوان، یہِ چھِ تراوان سورُے أکِس مردس، اجنبی مردس پتہٕ۔ نہ چھِ أمِس پتہ آسان أمِس کیُتھ مزاج، نہ چھِ أمِس پتہ آسان یہِ کیُتھ چھُ، نہ چھِ أمِس پتہ آسان یہِ کیٛاہ کرِ مےٚ، مگر گژھان أمۍ سٕے پتہٕ بِچٲر، پنٕنۍ زندگی چھپراوان أمۍ سٕے پتہٕ۔ مگر ییٚمہِ ساتہٕ یہِ یوٗت بوٚڑ سٹیپ چھُ تُلان، اتھ منٛز ہیٚکہِ غلطی گٔژھِتھ۔ اتھ ایڈجسٹ کرنس منٛز، ماحولس منٛز، انوائرمنٹس منٛز ہیٚکہِ ہیوٚر بۄن گٔژھِتھ۔ ییٚلہِ نہٕ یہِ ہیہَر باب ژالہِ، تیٚلہِ کُس ژالہِ؟ ییٚلہِ نہٕ یہِ ہش ژالہِ، تیٚلہِ کُس ژالہِ؟ ییٚلہِ نہٕ یِم أمۍ سٕنٛدۍ گرِکۍ ژالن، تیٚلہِ کُس؟ ییٚلہِ نہٕ خاندار برداشت کرِ، تیٚلہِ کُس کرِ؟ مٔنٛزۍ مٔنٛزۍ ہیٚکہِ أمِس کانٛہہ غلطی گۄناہ گٔژھِتھ، أمِس ہیٚکہِ بٔڑ غلطی تہِ گٔژھِتھ، لۄکٕٹ غلطی تہِ گٔژھِتھ، مگر ییٚمہِ ساتہٕ پننہِ کورِ ہٕنٛز غلطی چھِ یِوان، تَمہِ ساتہٕ چھِ سٲری کلہٕ تراوان بۄن کُن، دَپان، "نہ حظ، کورِ ہُنٛد معاملہٕ چھُ، اَتہِ کیٛاہ کرو؟" مگر ییٚمہِ ساتہٕ أمۍ سُنٛد تہِ معاملہٕ یی، تَمہِ ساتہٕ تہِ گژھِ کلہٕ تراوُن بۄن، دَپُن گژھِ، پنٕنۍ کوٗر گژھِ بیٚیِس گرس، مےٚ چھِ وۄنۍ پنٕنۍ کوٗر اصلی یِہوٚے۔ یِتھ پٲٹھۍ ییٚتہِ کٔشیٖرِ منٛز رٲیِج چھُ، نتہٕ اگر اسلامس سنو، شریعتس سنو، ییٚتہِ نِش تیٚلہِ مٲلِس نِش تہِ کمرس منٛز اجازت بیہنس کورِ، ہیہَر بابس نِش چھنہٕ تیٚلہِ کتھے، درُیِس نِش چھنہٕ تیٚلہِ کتھے۔ مگر عرض کرٕ بہٕ، ییٚتیُک ماحول وٕچھِتھ چھِ، ییٚتہِ چھِ یِم معاملات چلان۔ ییٚتہِ چھُ درُیِس سۭتۍ تہِ مٔنٛزۍ گژھان بازر، ییٚتہِ چھُ ہیہَر بابس سۭتۍ تہِ مٔنٛزۍ گژھان ہاسپٹل۔ یِم معاملات چھِ کٔشیٖرِ منٛز چلان۔ اگرچہِ شرعی یہِ جٲیِز چھُنہٕ کینٛہہ، مگر یِم معاملات چھِ ییٚتہِ چلان۔ امہِ پتہٕ گژھِ أمِس کورِ ہُنٛد معموٗلی کانٛہہ غلطی یا بٔڑ غلطی، لۄکٕٹ غلطی، یِم گژھن ژالٕنۍ کم سے کم۔ تِکیازِ امہِ موٗجوٗب ییٚتہِ چھِ سٲری دپان، نۄش چھنہٕ ٹھیٖکھٕے۔ مٔنٛزۍ مٔنٛزۍ گژھِ دپُن، ہش چھا ٹھیٖک، ہیہَر باب چھا ٹھیٖک، اہن سا زام چھا ٹھیٖک، یِم باقٕے چھا ٹھیٖک؟ تِکیازِ ہر کُنہِ دۄہ آسہِ نہٕ غلط اکھ لڑکی یوت، أمِس سۭتۍ تہِ آسن تِم معاملات گٔمٕتۍ بِچارِ، تیٚلی چھِ یہِ تتھ نتیٖجس پٮ۪ٹھ واتان۔ بہٕ تھاوٕ اُمید انشاءاللہ تۄہہِ سارنٕے نِش ییٚمی کتھِ ہٕنٛز، أسۍ کرو بیٚیہِ سٕنٛزِ کورِ عزت تہٕ احترام۔ چو نظرو وٕچھوس، اللہ تعالیٰ وٕچھِ سانٮ۪ن کورٮ۪ن، اللہ تعالیٰ کرِ سانٮ۪ن بیٚنٮ۪ن اصلُک ہدایت پانے، تِمن کاسہِ غم تہٕ پریشٲنی ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ تہٕ بہرحال اتھ نکاحس منٛز یہِ کینٛژھا آسہِ پوٚر، اتھ کٔرِن قبوٗل ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ بہٕ کرٕ خطبہٕ 2 منٹن عرض تہٕ أسۍ سپدو رۄخصت، تِکیازِ توٚتام واتہِ بانگ تہٕ پتہٕ پرو بانگ۔ بسم الله الرحمن الرحيم. الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ومولانا محمد عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد رشد، ومن يعصمهما فإنه لا يضر إلا نفسه ولا يضر الله شيئا. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ونسأل الله أن يجعلنا ممن يطيعه ويطيع رسوله ويتبع رضوانه ويحتسب سخطه، فإنما نحن به ولا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: النكاح من سنتي، فمن رغب عن سنتي فليس مني، أو كما قال عليه الصلاة والسلام. بارك الله فيكما وجمع بينكما بخير وأخرج منكم وأطيب. بارك الله لنا ولكم في القرآن العظيم، ونفعنا بالآيات والذكر الحكيم، إنه تعالى كريم کریمن، ملکن برن، ربن رؤوفن، علی عظیم۔ یا اللہ، از دٲدۍ لدن دادٮ۪ن شفا۔ خدایا، از مرض دارن مرضن شفا۔ ہا ربا، از قرض دارن قرضس ادا۔ از حاجت مندن ہٕنٛدۍ حاجت روا۔ ربا، ییٚمہِ جماعتٕکۍ نیک حاجت روا، ییٚمہِ جماعتٕکۍ نیک مطالب روا۔ ہا کریم پروردگارا، یِم یتھ گامس منٛز بٮ۪مار، تِمن شفا۔ صٲبنٮ۪ن تہِ چھُ بٮ۪مار نذیر احمد ڈار، خدایا، تٔمِس تہِ بخش شفا، شفای کاملہ عاجلہ کرُس عطا۔ ہا ربا، یِم اتھٕ دٲرِتھ، اگر یِمن منٛز تہِ کانٛہہ بٮ۪مار، تس تہِ شفا۔ یِم ٹھیٖک، یا اللہ، تِمن پوشناو پنُن صحت۔ خداوندِ کریمہ، یُس نکاح پوٚر، یہِ کر قبول۔ ربا، اتھ منٛز اگر کانٛہہ غلطی سو خطا گوٚو، تتھ دِ معٲفی۔ ہا خداوندِ کریمہ، یہِ نکاح واتناو بدرجۂ اجابت، اتھ تھاو شرفِ قبولیت۔ خدایا، یِمن دۄنوٕنی بٲژن کر پانہٕ ؤنۍ ماے محبت زندگی عطا، ملنسار زندگی عطا۔ ہا خداوندِ کریمہ، ییٚمِس سانہِ بیٚنہِ دِزِ تتہِ تِمن سۭتۍ رٕتۍ سلوک کرنُک توفیق، تِمن تہِ دِزِ یہِ سٲنۍ بیٚنہِ سمجھنُک توفیق۔ پانہٕ ؤنۍ کٔرزٮ۪کھ بٲژن دۄن سکوٗنٕچ زندگی عطا، محبتٕچ زندگی عطا، ملنسارٕچ زندگی عطا۔ ہا خدایا، یِمن کورِ مالٮ۪ن نہٕ وٕنۍ گرٕ کانٛہہ یِوان، تِمن سوز نیک خریدار، تِمن سوز رٕتۍ خریدار۔ یا اللہ، یِمن کورِ مٲنٛزِ دٲرِتھ تِمن تہِ نیک خریدار۔ ہا خدایا، یِم تہِ نکاح کٔرِتھ تِمن پوشناو۔ یا اللہ، تِمن کر تتی پنُن گرٕ ٹھیٖر سیر۔ خداوندِ کریمہ، یتھ سٲرسٕے مجلس منٛز یۄس یہِ حاجت تس روا، مےٚ نابکارس سان۔ یا اللہ، ییٚلہِ نِکھ تیٚلہِ نِزِ با ایمان، پتو لاکن سہل تہٕ آسان۔ تمہِ وقتہٕ یٲری بر زبان جٲری، یِہے کلمہ معظم لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وعلی آلہ وصحبہ اجمعین۔ میانہِ طرفہٕ تۄہہِ مبارک سارنٕے۔ کھٔزٕر اگر چھُ أنۍمٕتۍ، کھٔزٕر اکھ نفرا وتھِ، سُہ بٲگراوِ توٚتام۔ کھٔزٕر سارنٕے دِ، پنُن پنُن یِمن سارنٕے واتہِ حق۔ یہِ چھُ سُہ۔